Bismillahirrahmanirrahim. Chunki वन योथनस आमती यथ जाए तो पन तो अजीज तु वन कि तुथ हेल्दी डिस्कशन गोस गसन ताकि यह टाइम करो यूटिलाइज कि यस पान कत बात करो बाकी अजीज तिम तहन पे आय डिस्कशनस मज इन्वॉल्व तो लिहाजा तुम सारे पथ मुहर्रमुल हरामुक मुतबरुक रेत इन वोल तो अत मुतलिक पन्ने पन्ने आय कन्फ्यूजन तो गलत फहमी अड़न लूकन बासान यह अकि मखसूस मकतब फिक्रुक दह या रेत अस कहें ताल्लुक अड़न बासान कि तिमन बासान कि योतामत नथ मुहर्रमुल हरामस मज यसा यह पन्ने अकि तम बोगजुक इजहार करो हजरत अहले बैत अतहारन हवाल तिमन बासान तोतामत नसा चल न कार अस कह लिहाजा यह दुतरफान गुमुत ना मुहर्रम के हवाल वारिया गलत फहमी तो दो खुद दो मुसलमान हंदन मकातिबन मज डिवाइड गसान दो खुद दो ये जन मे पन्ने जाए बासान तो हसैसियत मे यम जाए हज कि मुहर्रमुल हराम तो खासतन रोज़ आशूर इमाम हुसैन अलैहिस्सलाम सुन कयाम यह मुसलमान खतर वजह इत्तिफाक यह मुसलमान हंद खतर यूनिटी हुन पैगाम न कि इख्तिलाफुक पैगाम तो अमे हवाल मतलब तुह तनो पन्ने जाए क्या मतलब कन्फ्यूजन गलत फहमी बहुत यहान कि तथ पे करो थोड़ा कत तुह मत क्या अमे शफी सबस क्या वन बस यह कन्फ्यूजन मे वारिया काल हेत अत कि अगर मुसलमान खुसूसन तमाम कि यह आयत तुल्ला असलकुम अलैहि अजरन इल्लल मवद्दत फिल कुर्बा हुजूर अलैहिस्सलातु वस्सलामो कोर यह अल्लाह ताला वोन तिमन कि तुम वनियो यमन लोकन कि अगर तुम यसान मे अजर दिन तुम करो मान कराबतदारन सत मोहब्बत मगर पत क्या गो जन इस यह करबला गो चाहे यमन अहले बैत अतहारन सत तिम जुल्म गई तिम गई मुसलमान हंदी जरिए तो अमे बावजूद तह वन कि अस पे हुकुम कुरानी आयत नाजिल गमन इमन मुतलिकन तम पतन तमन सतन युथ व्यवहार गुमुत या बोड़ सानिया गुमुत करबला गुमुत यह क्या गुमुत वो शफी साहब मसल यथ कि कुरान मजीदस मज तुंदे कथ आयत कुल्ला असलकुम अलैहि अजरन इल्लल मवद्दत फिल कुर्बा ए रसूल अकरम सल्लल्लाहु अलैहि वसल्लम तुम वनियो पन्न उम्मतियन तुम हेक्यू मे कह अजर दित नछुस बह तुह निश कह अजर मंगान वन अगर तुम अजर रिसाल दुन तेल छो मेन मजूर मेन अजर छो यह कि मेन कुर्बा कराबतदार आसनो तिमन सो मोहब्बत न मवद्दत शदीद मोहब्बत उनको टूट करके चाहो मगर वुचन आव कि रसूल अकरम सल्लल्लाहु अलैहि वसल्लम सिंदिस उम्मतस मज बनो वार वार अख सेगमेंट अख तबका यमो जन अहले बैत अतहारन पे मजालिम रवा थे तो तमिच अख वाजिया मिसाल तो अख अलामती सिंबलिज्म इजहार बनो यजीद यजीद तनहा अख शख्स अख यम जन अहले बैत अतहारन सत जुल्म रवा थो बल्कि यजीद बनो तमि ट्रेंड अख सिंबल गोया अथनस यह कि मजहब ये बनो इंसानस लालची हुन बायस ये कैंचो लूको योस कि मजहब किस नावस पे करो पन पान प्रोजेक्ट करने कोशिश ये कैंचो लूको युस कि मजहब बन सान खतर पोलिटिकल टूल अस करो मजहबुक नाव एक्सप्लॉइट कर करो पन पोलिटिकल एजेंडाज फॉरवर्ड लिहाजा तिमो दिस मजहब को नाव तो मजहब किसी नावस पर मजहब के नाम पर ही उन्होंने मजहब का गला काटा और इसकी जिंदा और ताबिंदा मिसाल हजरत इमाम हुसैन अलैहिस्सलाम है रसूल अकरम सल्लल्लाहु अलैहि वसल्लम फरमाया हुसैन मिन्नी व अना मिन हुसैन हुसैन मुझसे है और मैं हुसैन से हूँ अत बहुत अत विजदानी तौर अख मानी यह कड़न हुजूरो फरमो हुसैन मानी बहुत हुसैन से हुजूर से इस्लाम मुजस्सम इस्लाम मोहम्मद रसूलुल्लाह अमुक माने गो तेल कि इस्लाम हुसैन से है और हुसैन इस्लाम से है गोया यमो करबला किस रेगजारस मज इमाम अली मकाम अथ शहादत किस मनसबी उजमास ताम वातनो यूता जनायत करी तो बर्बरियत तो जुल्म अत पर रवा थो यह थो न यमो इमाम हुसैन तीस खानवादस पे कह यमो थो इस्लामस पे जुल्म रवा आज ति वन दपो तुम यह सुई हो दौर अजकिस दौरस मज अगर मजहबी तबक मजहबुक नाव हेथ पन सेल्फ प्रोजेक्ट कर मजहबुक नाव दिथ पन सिफली तो निजी अजायम प्रोजेक्ट कर मजहब किस नावस पे तम तथ यजीदी पैरोकार
گویا انسانس ییٚلہِ نفس چھُ تیوٗت یہِ ہسا یہِ اتھ چھُ پھۄکھ کھسان اتھ نفسس انسان سٕنٛدس امہِ سۭتۍ کیٛاہ چھُ گژھان انسان چھُنہٕ تیٚلہِ دریک کران کینٛہہ کہِ اگر بہٕ ہٮ۪کہٕ یِتھ کٔٹھۍ دٔپِتھ چوٗنٛکہِ حضوٗرو فرمو حسین چھُ میانہِ سۭتۍ بہٕ چھُس حسین سٕنٛدۍ سۭتۍ اگر بہٕ فرضِ محال کربلاہس منٛز خۄد جناب رسول اکرم تہِ آسہِ ہن ییٚمِس یہِ ہوس غٲلب ٲس گٔمٕژ اقتدارُک ہوس غٲلب اوس گوٚمُت سُہ ہیٚکہِ ہا رسول اکرمس سۭتۍ یی کٔرِتھ امے اسلام کِسٕے ناوس پٮ۪ٹھ گویا یہ چھُ در حقیقت انسٲنی نفسیاتُک مسلہٕ تہٕ امام علی مقام تو یزید بنے امچ پتہ یہ ہسا بیاکھ بوڑ کنفیوجن حظ یہ مطلب مخصوص طبقہ اکھ مناوان حظ یم اہل بیت اطہار یہند دہ چھ مخصوص طبقہ اکھ بناوان ییٚلہِ کہِ زن محمد رسول اللہ صلی اللہ علیہ وسلم خاندان یُس اوس امِچ چھِ بشارت تہِ کہِ یہِ اوس اُمتس ٲسۍ یِم حوالہٕ کرنہٕ آمٕتۍ حظ مگر کُنہِ جایہِ چھُنہٕ یِوان مطلب سُنین منٛز یا باقٕے مکتبے فکرن منٛز یہِ بہٕ دپ نہ یہِ اتھس چھُنہٕ ونُن شیعہ یا سُنہ کینٛہہ مےٚ دوٚپ یُس زن یزیدی دور پٮ۪ٹھے اکھ روایت اکھ پٔز کہِ اہلِ بیتِ اطہارن ہُنٛد ذکر یی ختم کرنہٕ اہلِ سنتس منٛز تہِ چھُ تِمن ناصبین خلاف یہ ہسا یہِ فرنٹ اکھ اہلِ سنت تہِ چھِنہٕ تِمن ناصبین مانان کینٛہہ یِم اہلِ بیتن ہُنٛد ذکر دباوان ٲسۍ مگر وارٕ وارٕ بدقٕسمتی سان ناصبی روایت گٔے ممبرن پٮ۪ٹھ تیٖژاہ عام ناصبیتُک ٹریڈِشن پٔکیو تیوٗتاہ کہِ اہلِ سنتس باسیو شاید کُنہِ جایہِ کہِ اہلِ بیتِ اطہارن ہٕنٛدۍ یِم ایام مناوٕنۍ یِہٕنٛدۍ مخصوٗص ناو تھاوٕنۍ یہِ آو باسنہٕ کہِ یہِ چھُ بیٚیِس طبقس حوالہٕ کرنہٕ آمُت اتھ منٛز چھُ مابین مُسلمانن سارنٕے یِم چھِ مُشترکہٕ میٖراث امام حسین یُس لطیف صٲبس میٖراث چھُ امام حسین چھُ گوہر صٲبس تہِ تیُتھُے میٖراث بیٚیہِ چھُنہٕ امام حسین مولوی صٲبن ہُنٛد میٖراث کینٛہہ ییٚلہِ یِم اَسہِ مولوی صٲبن حوالہٕ کٔرۍ اکہِ مکتبے فکرٕکۍ مولوی صٲب چھِ مانان بیٚیہِ مکتبے فکرٕکۍ چھِنہٕ مانان امام حسین چھُ انسٲنیتُک قٲیِد ییٚلہِ انسٲنی دردٕ کِس سطحس پٮ۪ٹھ امام حسین پرٛزناوُن مولوی صٲب مانیا یا نہ مانیا انسٲنیت مانہِ پانے لہذا اسلامس منٛز چھُنہٕ کانٛہہ انٹرمیڈیٹری پریسٹ کلاس طبقہٕ تہِ کینٛہہ تِم مانن کانٛہہ کتھ تہٕ ادٕ مانو أسۍ ہم نے مولوی کا کلمہ نہیں پڑھا ہے ہم نے نبی آخر الزمان کا کلمہ پڑھا ہے اس چھُنہٕ مولوی صٲبن امام حسین دیُتمُت کینٛہہ اس چھُ رسول اکرمو امام حسین دیُتمُت لہذا اتھ چھُنہٕ شیعہ سُنی باقٕے کُنہِ مسلے یہِ چھُ ایٖمانُک مسلہٕ شبیر صٲبس اوسُکھ کیٛاہ تامتھ ونان جناب بہٕ چھُس اکثر چھِ منٛز مولوی حضرات مسجدن منٛز درسگاہن منٛز باقٕے جایَن ییٚمہِ ساتہٕ کربلہٕچ ذکر کران چھِ واقعے کربلا کران چھِ بیان اکثر چھِ کنفیوجن گژھان کہِ اگر امام حسین علیہ السلام ٲسۍ جنگ کرنہِ گٔمٕتۍ یزیدس سۭتۍ اکھ کیازِ ٲسۍ یِم ییٖتیاہ کم تعدادس منٛز 700-200 کیٛاہ ٲسۍ یِم کیازِ ٲسۍ اکھ ییٖتیاہ کم تعدادس منٛز بیٚیہِ کیازِ ٲسۍ یِمو پنٕنۍ بچہِ سۭتۍ تُلمٕتۍ اگر یِم جنگ کرنہٕ خٲطرٕ درٛٲمٕتۍ ٲسۍ یِہے کنفیوجن حظ چھُ مےٚ تہٕ أتھۍ پٮ۪ٹھ کٔرۍتو تھوڑا رحمٲیی بہٕ ونہٕ اکھ چیٖز گۄڈٕنیتھٕے امہِ ساتہٕ اوس عالمی اسلامس منٛز تیوٗت خوفہٕ ہراس ییٚلہِ یزید بارسس آو گۄڈٕ چھُ یہِ تہِ وٕچھُن کہِ یزید کیازِ آو بارسس یزید بیوٗٹھا یہِ آوا آوُٹ آف بولٹ آوُٹ آف بِلیوٗ کہِ یزید بیوٗٹھ تختس پٮ۪ٹھ کِنہٕ امہِ برونٛٹھ چھِ تِتھۍ حالات گٔمٕتۍ یِمن حالاتن ہُنٛد نٔتیٖجہٕ یزید چھُ یزید ما آو پانے گویا یزید سٕنٛدِ خٲطرٕ آیہِ اِن روڈٕز بِلڈ کرنہٕ ییٚمہِ موٗجوٗب دین یزید واز یہِ ہسا یہِ پُٹ اپان د تھرون بٹ اِن روڈٕز ویر بِلڈ فار ہِز اِنکمنگ تہٕ امیُک معنی گوٚو عالمی اسلامس منٛز چھُ اوسمُت تیُتھ اکھ بنان اکھ ماحول اکھ بنان کہِ ییٚتھن زن غدیٖرٕچ سۄ روایت آیہِ مٔشراونہٕ کہِ ییٚمِس بہٕ مولا چھُس تٔمِس چھُ علی تہِ مولا سۄ روایت آیہِ مٔشراونہٕ حسین چھُ میانہِ سۭتۍ بہٕ چھُس حسین سٕنٛدۍ سۭتۍ لُکھ ہیٚتِن وارٕ اعتقاداتو نِش ہٹِتھ اقتدارس کُن گژھٕنۍ تہٕ یُس اقتدارس سۭتۍ چھُ آسان سُہ چھُ پنٕنۍ سلامت روی یژھان بہٕ تھاوٕ پنُن سلام علیکُم اقتدارس سۭتی تہٕ اکثریت واریاہ یُس زن طبقس منٛز اوس اکھ ماب مینٹیلٹی ٲسۍ تِم پٔکۍ نہٕ پتہٕ تِم ٲسۍ دیٖنس منٛز پننہِ سہوٗلت خٲطرٕ تِم ٲسۍ اتہِ اقتدارس کُنٕے پکان تہٕ گویا یزیدی اقتدار ییٚلہِ پھہلِتھ اوس امیِکۍ کلچس ٲسۍ ڈیٖپ روٗٹِڈ واریاہ کم لُکھ ٲسۍ یہِ دِل گۄردٕ تھاوان کہِ تِم کرہن اتھ یزید سٕنٛدِس اتھ قلمرووس خلاف بغاوت خوف اکھ اوس تٲری تہٕ اتھ خوفس منٛز کُس دی ہا تن أمِس یزیدس خلاف یہِ ٲس نہٕ لہذا رۄخصتٕچ وتھ کینٛہہ یہِ ٲس عظیٖمتٕچ وتھ تہٕ امام حسین چھُ تمہِ عظیٖمتُک مِنار کہِ ییٚمہِ ساتہٕ نہٕ کانٛہہ بوہریو کتھ کرنس امام حسینن سمجھ کانٛہہ کریا نہ کریا مگر مےٚ چھُ مصوٗلیت
مے چھُ امی حساب تہِ سوال تِکیازِ کہِ بہٕ چھُس آیت تطہیرُک مصداق امام حسین ما کریا صرف تم پرکسٕے یوت اینجاے کینٛہہ مےٚ چھُ آیت تطہیرس منٛز چھُ میون ناو آیت مباہلس منٛز چھُ میون ناو آیت قرباہس منٛز چھُ میون ناو یہِ ما کریا أزکٮ۪ن مولوی صٲبن ہٕنٛدۍ پٲٹھۍ صرف پامپ اینڈ شو اینجاے امام حسینس اوس اتھ منصبس مطٲبق کینٛہہ ریسپانسبلٹی تہِ اگر نہٕ امام حسین کرِہا تیٚلہِ کُس کرِہا تہٕ پتہٕ امام حسینن کیازِ تُلۍ پتہٕ کم قلیٖل عیال سۭتۍ گۄڈٕنیتھٕے چھُ امام حسین درٛاو یہِ درٛاو ننہِ وانہٕ یہِ ٲس مُسلمانن ہٕنٛز ذمہٕ دٲری کہِ تِم نیرہن امام حسینس سۭتۍ امام حسینن کوٚر نہٕ کٲنٛسہِ انکار کہِ مےٚ سۭتۍ مہ یِیِو امام حسین سُنٛد قٲفلہٕ درٛاو مکہٕ پٮ۪ٹھ حج کوٚرُکھ عمراہس منٛز مبدل امام حسین سُنٛد قٲفلہٕ درٛاو ننہِ وانہٕ دۄہلہِ ہٕنٛدِس گاشس اگر ژٕ آسکھ تمہِ ساتہٕ شفیع صٲبا یہِ ٲس چٲنۍ ریسپانس یی نہٕ امام حسینس پرژھنہٕ کینٛہہ کہِ ژٕ کیازِ درٛاوُکھ تنہا یی ژےٚ پرژھنہٕ کہِ ژےٚ کیازِ ترٛووُتھ امام حسین تنہا یی ژےٚ پرژھنہٕ یی مےٚ پرژھنہٕ تہٕ ییٚلہِ امام حسین علیہ السلام درٛاو وۄنۍ ییٚلہِ کمٕے قلیٖل تعداد تیٚلہِ کیٛاہ مجبوٗری ٲس وۄنۍ اور گژھُن امام حسینن وُچھ کہِ مسلمان چھِ یزیٖد ہیوٗ حُکمران چھُ یِمن پٮ۪ٹھ مُسلط گوٚمُت مگر عوام چھِنہٕ ٹس سے مس گژھان کینٛہہ عوامس کِتھ کٲٹھۍ کرہوکھ وۄنۍ نِندرِ نِش بیدار عوامس گوٚژھ کانٛہہ جولٹ لگُن عوامس گوٚژھ کانٛہہ جٹکہٕ لگُن واز خٲنی سۭتۍ تہِ چھُنہٕ یِمن کِہینۍ گژھان واز پوٚر صفیٖنس منٛز علی مولاہن تہِ واز پوٚر کوٗفٕچہِ جامع مسجد منٛز علی مولاہن تہِ امام حسین علیہ السلامس تہِ چھِ لُکھ وٕچھان أمِس چھِ احترام کران أمِس چھُ دسبوٗشی کران أمِس چھُ مۄنہِ کران مگر مقصد حسین علیہ السلام چھُ بدل کیٛاہ تام وۄنۍ اگر نہٕ حسین تہِ نیرِ یِمو وٕچھ کہِ اتھنس گوٚژھ اکھ جولٹ لگُن تہٕ علامہ اقبال چھُ چٲنِس سوالس شبیٖر صٲب کران بہتریٖن جواب دِوان دپان مقصد اگرے امام حسین سُنٛد سلطنت بوٗدی اگر مقصد سلطنت بوٗدی اگر خود نہ کر دے باچینی ساما سفر اگر امام حسین سُنٛد مقصد آسہِ ہا مُلک فتح کرُن سلطنت حٲصِل تیٚلہِ ما کرِ ہا لۄکُٹ شُریٚود بچہِ ہا سفر تیٚلہِ ما کرِ ہا مُٹھی بر ان مخدرات عصمت کے ساتھ سفر نہ کرتے تیٚلہِ ما تُلہِ ہا پنُن 17 سالر حبیب ابن مظاہر ہیوٗ شیٖتہٕ وُہُر بٕڑٕ سۭتۍ مستوٗرات سۭتۍ گویا امام حسین ٲسۍ یژھان امام حسین ٲسۍ یژھان اگر اسہِ سختی واتہِ یہِ گژھِ بنُن ننٛگ تہٕ آر یہِ گژھِ بنُن باعث شرمندگی تِمن لُکن پتہٕ وٕچھو ہو تنہِ تنہا دشتہِ غُربتس منٛز اسلام خٲطرٕ کِتھ کٲٹھۍ آیہِ أسۍ تہہِ تیگ کرُن مگر سُربن نبا ووٚتھ نہٕ کال کُنہِ جایہِ امیُک معنے گوٚو اُمت گٔژھ ندامتس منٛز یِنۍ أسۍ جذبٲتی سطحس پٮ۪ٹھ یِم اُمتس یژھان اکھ جٹکہٕ دیُن اُمتس یژھان ہُشار کرُن تہٕ بنیو تہِ تی کربلاہس منٛز ییٚلہِ امام حسین غُربت کِس حالتس منٛز شہیٖد سپدیو تمہِ پتہٕ پِگلیو کینٛژن لُکن ہُنٛد دِل تمہِ پتہٕ وژھٕ تِم بغاوتہٕ یِم زن منتج پتہٕ گٔے عبٲسی خلافت کِس صوٗرتس منٛز مگر تٔمۍ عبٲسی خلافتن تہِ کوٚر نہٕ پتہٕ تیُتھ وفا کینٛہہ تِمو دبوو مزیٖد پتہٕ اہلِ بیتِ اطہارن ہُنٛد یہِ ناو یِم مسٲیل گٔے گویا امے موٗجوٗب کوٚرُکھ سفر کم کاسہٕ عیال ہٮ۪تھ پنُن اگر نَے کانٛہہ سۭتۍ چھُ اگر نہٕ کٕہٕنۍ سۭتۍ تو تِم اپنی راہ اکیلے لے چلو کیازِ امام حسین پرٛارِ ہا نہٕ ہۄپٲرۍ اوس ڈیمیج تیوٗت گوٚمُت امام حسین پرٛارِ ہا نہٕ وۄنۍ لچھِ بوٚد فوج بننس کینٛہہ